أمِس ووٚنمُت تٲریٖخ اسمس، اسمِ ذاتس، وَن پاک ذاتس کیٛاہ چھُ ناو۔ ہاں۔ زِندَے مرنٕچ خبر پرٛژھییَم حیاتس، ہاں۔ دوٚپنم سُے گوٚو رِنٛدٕ جہان۔ ہاں۔ تتھ پیٖرِ رہبر اوسُم ساتس، ہاں۔ وَن پاک ذاتس کیٛاہ چھُ ناو۔ ہاں۔ لچھِ بوٚد بیول چھُم یتھ کایناتس، ہاں۔ کُنہِ وِزِ پھیرٮ۪س ورزُن واو۔ ہاں۔ من حبل الورید سماواتس۔ یہِ چھا ورزُن واو کِنہٕ لرزُن واو؟ ورزُن واو۔ اچھا، پٔکِو، آ۔ پٔکِو۔ وَن پاک ذاتس کیٛاہ چھُ ناو۔ ہاں۔ لا الہ الا اللہ سر کربا، ہاں۔ سۭتۍ ہٮ۪ن محمد رسول اللہ۔ ہر درود ژھٮ۪ن بہٕ کر ژِہِس تہٕ ساتس۔ ہاں۔ وَن پاک ذاتس کیٛاہ چھُ ناو۔ آ۔ کیٛاہ چھُ، کیٛاہ چھُ؟ آدمس برونٛٹھ کینٛہہ آدم آے، ہاں۔ کٔمۍ سوٚر مولا، کٔمۍ تُل نیاے۔ ہاں۔ تن چھُس گوٚمُت تٔتھۍ حسناتس۔ ہاں۔ وَن پاک ذاتس کیٛاہ چھُ ناو۔ اچھا۔ قولن فعلن کُن نو واتس، ہاں۔ قدرتس کرہس سر قربان۔ ہاں۔ رمضان پھوٚکھ پرٛژھان کُل زُو ذاتس۔ اچھا۔ وَن پاک ذاتس کیٛاہ چھُ ناو۔ جزاک۔ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد عتیق بٹ۔ بہٕ چھُس وقتاً فوقتاً تۄہہِ نِش حٲضِر سپدان۔ کینٛژَن صوٗفی بُزرگَن سۭتۍ چھِ أسۍ مُلاقات سپدان۔ تہٕ وٕنکیٚس چھِ أسۍ جان أکِس جایہِ آمٕتۍ، یَتھ چھِ وَنان بانیار۔ تہٕ ییٚتہِ چھِ أسۍ أکِس آستانہِ عالیہَس پٮ۪ٹھ وٲتۍ أسۍ، یَتھ یِمَن ناو چھُ رمضان صٲب پھۄپھو۔ تِمَن چھُ رحمتہ اللہ علیہ، تِمَن چھُ واریاہ ٹایم گوٚمُت ییٚمہِ دُنیا نقل کٔرمٕتِس۔ تہٕ وۄنۍ کیٛاہ چھِ أسۍ تِہِنٛدِس دولت خانَس پٮ۪ٹھ، تِہِنٛدِس، یِمَن تَتہِ یِمَن نیٚچوٗ چھُ تَتہِ، نیٚچوٗ سُنٛد نیٚچوٗ، یِمَن چھُ ناو مُشتاق احمد پھوٚپھوٗر۔ تہٕ یِمنٕے سۭتۍ کَرو أسۍ کَتھ رمضان صٲبَس مُتعلِق۔ ؤلِو یِمنٕے پرٛژھو۔ السلام علیکم۔ السلام۔ ٹھیٖک چھِو حظ حضرت؟ ٹھیٖک پٲٹھۍ چھِو حضرت؟ واریاہ خۄش پٲٹھۍ۔ اچھا مُشتاق صٲب، مےٚ ؤنۍ تو تُہۍ، رمضان صٲب کیٛاہ واتیو تۄہہِ؟ رمضان صٲب حظ چھِ اَسہِ بَڑٕ بُڈۍ بَب واتان۔ اچھا، بَڑٕ بُڈۍ بَب۔ بَڑٕ بُڈۍ بَب۔ اچھا، بَڑٕ بُڈۍ بَب۔ اَہَن حظ۔ یہِ چھُو تۄہہِ کٲشِر پٲٹھۍ مٲلِس بُڈۍ بَب؟ اَہَن حظ، مٲلِس بُڈۍ بَب۔ اچھا، یہِ ؤنۍ تو حظ مےٚ جناب، کوٗتاہ ٹایم گوٚمُت چھُ یِمَن ییٚمہِ دُنیا نقل کٔرمٕتِس؟ یِمَن حظ چھُ واریاہ ٹایم گوٚمُت نقل کٔرِتھ ییٚمہِ دُنیا منٛز۔ مےٚ چھُ بوٗزمُت، کِتابہِ منٛز چھُ لیکھِتھ، 1950 منٛز چھُ یِمو کوٚرمُت نقل ییٚمہِ دُنیا منٛز۔ اچھا، 1950 منٛز۔ آ۔ اچھا، تَمہِ پَتہٕ چھا یِہِنٛدِ جایہِ چھا کانٛہہ پیوستہٕ آمُت کرنہٕ، رمضان صٲبنہِ جایہِ؟ نہ حظ، رمضان صٲبنہِ جایہِ چھُنہٕ کٕہٕنۍ پیوستہٕ آمُت کرنہٕ۔ تَمہِ وقتہٕ نہٕ کِہیٖنۍ۔ اچھا، گوٚو تختہٕ نشیٖن چھُنہٕ بنیومُت کٕہٕنۍ؟ کٕہٕنۍ نہٕ، گۄڈَے نہٕ کِہیٖنۍ، کٕہٕنۍ نہٕ۔ اچھا، یِمن چھا تیُتھ طٲلبہٕ اوسمُت کانٛہہ؟ نہ، دَپان یِمن نِش چھِ ٲسمٕتۍ وۄتھان بیٚہوان، یِمن نِش یِوان گژھان ٲسمٕتۍ واریاہ۔ یا تہِ اوسمُت اَکھ اَسہِ ییٚتی ہمسایہِ رحمان ڈار أمِس۔ اچھا، اچھا۔ سُہ چھُ اوسمُت رمضان صٲبَس سۭتۍ سۭتۍ آسان۔ اچھا، رمضان صٲبَس سۭتۍ سۭتۍ۔ اچھا، لٔڑکو منٛز اوس نا اَتھ سۭتۍ کٕہٕنۍ؟ نہ، أمِس ٲسۍ مٕتۍ زٕ بَچہِ۔ عبدالاحد پھوٚپھوٗ تہٕ رحیٖم پھوٚپھوٗ۔ اچھا۔ یِم چھِ ٲسمٕتۍ أمِس زٕ بَچہِ، نیٚچوۍ زٕ۔ اچھا۔ یِمو منٛز چھُنہٕ کٕہٕنۍ نفر اَتھ سۭتۍ۔ اچھا، یِمو منٛز چھُنہٕ کٕہٕنۍ۔ دَپان یِم چھِ تَمہِ وقتہٕ ووٚن دوٚپُن، نہ، یِمو منٛز چھُنہٕ کٕہٕنۍ نفر اَتھ۔ اچھا، یِمو منٛز گوٚو تِم آسان بے شک اَتھ لایق کینٛہہ۔ گوٚو طٲلب چھِ ٲسمٕتۍ کینٛہہ تِم، ٲسمٕتۍ چھِ سا، تِم تہِ چھِ ییٚمہِ دُنیا منٛز درٛامٕتۍ۔ اچھا، تِم تہِ چھِ ییٚمہِ دُنیا منٛز درٛامٕتۍ۔ اچھا جناب، بیٚیہِ چھُ یِہُنٛد دۄہ مَناوان، یہِ کُس دۄہ چھُو تُہۍ ییٚتہِ مَناوان؟ یہِ حظ ہر سال، سالانہ؟ اَہَن حظ، سالانہ، سُہ چھِ أسۍ 7 مئی مَناوان۔ 7 مئی۔ آ، 7 مئی۔ 7 مئی چھُ سالانہ۔ اَمہِ پَتہٕ چھِ یِوان جوگ در جوگ لُکھ یور۔ اَہَن حظ، لُکھ چھِ یِوان یور۔ لُکھ چھِ یِوان یور۔ اچھا، بیٚیہِ چھُ مےٚ بوٗزمُت، رمضان صٲبَن چھِ غزلہٕ تہِ سٮ۪ٹھاہ وَنِمَژٕ۔ اَہَن حظ، أمِس چھِ واریاہ کلام ؤنۍمٕتۍ پَنٕنۍ۔ کۭتیٛاہ کلام چھِ لگ بگ ؤنۍمٕتۍ؟ شُمار چھُنہٕ اَتھ کینٛہہ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، کیٛازِ اَسہِ نِش چھُنہٕ موٗجوٗد سٲلِم کینٛہہ۔ اچھا، اچھا۔ اَسہِ نِش چھِ 60-70 تامَتھ آسان اَسہِ نِش کلام موٗجوٗد۔ کِتابہِ منٛز چھاپنہٕ آمٕتۍ تہِ 50-60 کلام آمٕتۍ چھاپنہٕ۔ اچھا، چھاپنہٕ چھا آمُت؟ چھاپنہٕ چھِ آمٕژ اَکھ کِتاب عشقِ منقل ہٕنٛدِس صوٗرتَس منٛز۔ آ۔ تہٕ باقٕے؟ اَمہِ پَتہٕ لیکھۍ پَتہٕ کینٛہہ کلام، تِم چھِنہٕ وٕنہِ سَپٕدمٕتۍ چھاپ۔ تِم رمضان صٲبٕنۍ تۄہہِ کِتھ پٲٹھۍ لیکھِو تِم؟ یہِ حظ ذٲتی گوٚو یہِ شوق مےٚ أمۍ سُنٛد یہِ کلام اوس، بہٕ اوسُس بوزان یِمَن صوٗفی شٲعرَن ہُنٛد یہِ کلام وَلام۔ پَتہٕ گوٚو مےٚ تہِ شوق، مےٚ دوٚپ اَسہِ کیٛاہ سا چھُنہٕ پنٛنِس صوٗفی شٲعرٕ سُنٛد کلام قلم بند کٔرِتھ کِہیٖنۍ۔ تِمَن دۄہَن اوس نہٕ قلم بند کٔرِتھ کینٛہہ، اوس گٮ۪وَن والٮ۪ن کینٛژَن نِش ییٚتہِ تہٕ تِم اوس کینٛژَن بُزرگَن نِش لیکھُن برٛونٛٹھ۔ اچھا، گوٚو یہِ چھُ اوسمُت کینٛژَن گٮ۪وَن والٮ۪ن نِش چھُ اوسمُت تُہُنٛد کلام موٗجوٗد۔ گوٚو، صحیح کَتھ۔ گوٚو تۄہہِ نِش چھُنہٕ اوسمُت کینٛہہ۔ اَسہِ تہِ اوس نہٕ یہِ کِتٲبی صوٗرتَس منٛز کینٛہہ۔ پَتہٕ کوٚر یہِ اَسہِ کِتٲبی صوٗرتَس منٛز، لیکھنو مےٚ یہِ پَتہٕ یہِ کلام، بہٕ چھُنہٕ پانہٕ چھُنہٕ مےٚ پوٚرمُت۔ اچھا، اچھا۔ پَتہٕ لیکھنو مےٚ یہِ کِتٲبی صوٗرتَس منٛز تہٕ پَتہٕ چھٲپِکھ یہِ۔ اچھا۔ گوٚو، یِمن چھُ آمُت کینٛہہ کلام چھاپنہٕ، کینٛہہ چھُ چھاپنہٕ۔ آ۔ کینٛہہ۔ اچھا، یِتھ پٲٹھۍ ما چھُ یاد تۄہہِ یِہُنٛد کانٛہہ کلام؟ اہن حظ، مےٚ حظ چھُ کینٛہہ کلام أمۍ سُنٛد۔ پوٗرٕ تہِ چھِنہٕ سٲری یاد۔ اچھا، گوٚو کینٛہہ گوٚو بنٛد، قلم بنٛد۔ کینٛہہ گوٚو یہِ قلم بنٛد، کینٛہہ روٗد یہِ کینٛہہ چھُ قلم بنٛد، سُہ چھُ چھاپنَے۔ اوٚڑ چھُ قلم بنٛد، سُہ چھُ چھٲپِتھ۔ چھٲپِتھ، حقیٖقت۔ کۭژاہ غزلہٕ ؤنِو تُہۍ لگ بگ؟ تقریٖباً چھِ 50-60 غزلہٕ یَتھ۔ کیٛاہ؟ تَلہٕ حظ یہِ کِتاب ہٲیِو یَتھ۔ عشقِ منقل ہسا۔ عشقِ منقل، ہا؟ آ۔ عشقِ منقل۔ اچھا، تُہۍ چھِو دَپان أسۍ چھِ اَن پَڑھ۔ اہن۔ کینٛہہ چھُو کلام أمۍ سُنٛد یاد، رمضان صٲبُن؟ اہن حظ۔ تَلہٕ حظ کینٛژھا پٔرۍتو۔ أمۍ اوس ووٚنمُت، تعریٖف اسمس اسمِ ذاتس، وَن پاک ذاتس کیٛاہ چھُ ناو۔ زِندَے مرنٕچ خبر پرٛژھیٚیَم حیاتس، دوٚپنم سُے گوٚو رِنٛدٕ جہان۔ تَتھ پیٖرِ رہبر اوسُم ساتس، وَن پاک ذاتس کیٛاہ چھُ ناو۔ لَچھِ بوٚد بیول چھُم یَتھ کایناتس، کُنہِ وِزِ پھیرٮ۪س ورزُن واو۔ من حبل الورید سماواتس۔ چھا ورزُن واو کِنہٕ لرزُن واو؟ ورزُن واو۔ اچھا، پٔکِو، پٔکِو۔ وَن پاک ذاتس کیٛاہ چھُ ناو۔ لا الہ الا اللہ سر کربا، سۭتۍ ہٮ۪ن محمد رسول اللہ۔ ہر درود ژھٮ۪ن بہٕ کر ژِہِس تہٕ ساتس۔ وَن پاک ذاتس کیٛاہ چھُ ناو۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کٔرِو۔ آدمَس برونٛٹھ کینٛہہ آدم آے، کٔمۍ سوٚر مولا، کٔمۍ تُل نیاے۔ تَنہٕ چھُس گوٚمُت تٔتھۍ حسناتَس۔ وَن پاک ذاتَس کیٛاہ چھُ ناو۔ اچھا۔ قولن فعلن کُن نو واتس، قدرتس کرہس سر قربان۔ رمضان پھوٚکھ پرٛژھان کُل زُو ذاتس۔ اچھا۔ وَن پاک ذاتس کیٛاہ چھُ ناو۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ واریاہ مۄدُر کلام، عٲرفان کلام چھُ۔ اہن حظ۔ عرفان کلام۔ اچھا جناب، تہٕ بیٚیہِ یِمہٕ بہٕ بیٚیہِ واپس۔ اہن حظ۔ کُس دۄہ چھُو تُہۍ مناوان؟ 7 مئی۔ 7 مئی۔ 7 مئی۔ 7 مئی۔ تہٕ لُکھ کۭتیاہ تقریٖباً آسان؟ 7 مئی حظ چھُ شُمارٕے آسان، ییٚتہِ کۭتیاہ لُکھ چھِ آسان أمۍ سٕنٛدِس دۄہَس پٮ۪ٹھ۔ اچھا۔ آ، أمۍ سُنٛد دۄہ چھِ مَناوان أسۍ 7 مئی، شُمارٕے چھُنہٕ آسان۔ اچھا، وۄنۍ کیٛاہ چھِ لُکھ یِوان آستانَس پٮ۪ٹھ، تَمہِ پَتہٕ چھا یور یِوان کیٛاہ؟ اصلی حظ چھِ اورٕکۍ لُکھ، اگر کانٛہہ یی حاجت بس، سُہ چھُ آستانسٕے پٮ۪ٹھ یِوان۔ تَمہِ پَتہٕ تہِ اگر وۄنۍ یِتھ پٲٹھۍ ضروٗرت کٲنٛسہِ پیٚیہِ، ییٚتنَس کِتاب آسہِ ضوٚرَتھ کینٛہہ، سُہ چھُ ییٚتنَس واتان۔ گوٚو تۄہہِ نِش چھُ واتان۔ واتان چھِ، واتان۔ گوٚو تۄہہِ نِش چھُ واتان۔ واتان چھِ۔ گوٚو ڈیرَس پٮ۪ٹھ چھُ واتان، ترٛیش دама واش دَپان نیران تہٕ چٮ۪تھ نیران۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ اچھا، تُہۍ کیٛاہ چھِو پانہٕ کران مُشتاق صٲب؟ بہٕ حظ کران مٔزوٗرۍ وۄزوٗرۍ کران۔ مٔزوٗرۍ کران۔ آ، مٔزوٗرۍ کران۔ اچھا۔ تہٕ مٔزوٗرۍ چھِو کران، کۄس مٔزوٗرۍ چھِو کران؟ یِم چھِ اکثر بیشتر کران سیٚکہِ کٲم۔ اچھا، یورٕ چھِ سیٚکہِ کٲم زیادٕ یِوان۔ سیٚکہِ کٲم چھِ یورٕ زیادٕ۔ اچھا، سیٚکہِ کٲم چھِ یورٕ زیادٕ۔ تہٕ بَڑٕ، اَمہِ مٔزیٖد چھُوا تۄہہِ کانٛہہ دۄہا ییٚتہِ کران رمضان صٲبُن کٲشِر پٲٹھۍ نایٹَس، أسۍ چھِ 6 مئی کران أسۍ محفِل سماع۔ 7مہِ چھِ پَتہٕ کران أسۍ۔ اچھا۔ ییٚتہِ بنڈار ونڈار۔ محفِل سماع چھِ آسان راتَس پٮ۪ٹھ؟ راتَس پٮ۪ٹھ ییٚتہِ۔ سُہ چھُ تۄہہِ آسان الگٕے پرٛیوٹھٕے؟ سُہ چھُ آسان الگٕے اَسہِ پرٛیوٹھٕے۔ اچھا، پَتہٕ تَتہِ آسان آستانَس پٮ۪ٹھ گٮ۪وُن وٮ۪وُن؟ نہ، تَتہِ چھِنہٕ آستانَس پٮ۪ٹھ لگان کِہیٖنۍ۔ اچھا، اچھا، تَتہِ چھِ کیٛازِ اَتہِ چھِ واریاہ حِساب آسان، اِنسان نیرِ نٮ۪بر شٮ۪بر اورٕ یورٕ ژوٗر، بیٚیہِ چھِ ییٚتہِ چایہِ دام وایہِ دام تہِ گرسٕے منٛز واتان سٲلِم کینٛہہ، قٕسمَتَس کٔمِس کیٛاہ آسہِ، تہِ واتان، ییٚتہِ چھِ خدمت تہِ واتان۔ اچھا، یُس تَتہِ نَس سُہ گرٕ وول چھُ، تِمو دوٚپ أسۍ تہِ چھِ اَتھ سۭتۍ شموٗلیت تھاوان، تِم تہِ ٲسۍ آسان یِکوَٹہٕ کران۔ تِم کیٛاہ واتنو تۄہہِ جناب؟ تِم چھِ اَسہِ واتان ہُپٲرۍ کِنٮ۪تھ رِشتہٕ، اَسہِ چھُ سُہ غلام نبی تٔمِس ناو تَتہِ سۭتۍ، یُس تٔتی آستانَس بۄنہٕ کِنٮ۪تھ چھُ۔ سُہ چھُ کران أمۍ سُنٛد دۄہ۔ اچھا۔ تَتھ تہِ چھِ لگان محفِل سماع تَمہِ دۄہ۔ اچھا۔ 6 مئی۔ 6 مئی۔ یہِ چھا گٮ۪وُن تَتہِ آسان کِنہٕ ییٚتہِ؟ تَتہِ تہِ چھُ آسان، ییٚتہِ تہِ چھُ آسان۔ اچھا، تِم چھِ پانہٕ الگ لاگان، تُہۍ چھِو لاگان الگ۔ اچھا، دۄن جایَن۔ دۄن جایَن۔ گوٚو رِشتَس منٛزٕے چھُو تُہۍ؟ رِشتَس منٛزٕے چھِ لگان تَتہِ۔ رِشتَسٕے منٛز۔ اچھا، اچھا، ٹھیٖک گوٚو، ٹھیٖک گوٚو۔ بیٚیہِ أمۍ سُنٛد کلامہ کانٛہہ یاد أمِس رمضان صٲبُن؟ أمِس چھِ واریاہ کلام۔ نہ، اَسہِ بوزنٲیِو تو، بیٚیہِ بوزَن یِم سامعیٖن، یِمَن گژھِ دِل خۄش۔ صحیح کَتھ حظ چھِ۔ ؤنِو کانٛہہ کانٛہہ تہِ، زٕ ترٛےٚ بنٛد ؤنِو تہٕ کینٛہہ چھُنہٕ۔ أمۍ ووٚن چھُ اَکھ کلام چھُ أمۍ ووٚنمُت، تَتھ دۄہَس أسۍ لَگوے پٲری، ییٚمہِ دۄہ أسۍ پٲدٕ گٔے سٲری۔ اچھا۔ تٔتھۍ ووٚن دوٚپُن، منٛزٕ وۄلرَس چھُ حٔزِ بادشاہ۔ اچھا۔ تَس مۄکُل چھِ آگاہ۔ اچھا۔ توٚت چھَپنے واتان سٲری۔ اچھا۔ تَتھ دۄہَس أسۍ لَگوے پٲری۔ اچھا، اچھا۔ حضرت صدیقن مَٹہِ ہیوٚت بار۔ بارِ تٔمۍ تُلنے سون سردار۔ کٲفرو مٔنٛزۍ قدم چھُ زیری۔ تَتھ دۄہَس أسۍ لَگوے پٲری۔ پٲری۔ ییٚمہِ دۄہ أسۍ پٲدٕ گٔے سٲری۔ تَتھ دۄہَس أسۍ لَگوے پٲری۔ جاے تِمو مٔنٛزۍ ہیٚنۍ پَل غارَس۔ پَل آو مٕژرَن تہٕ بیٖٹھ حضرت پٮ۪ٹھ تختَس۔ پَل آو وَٹنہٕ، کٲفِر حٲران گٔے سٲری۔ تَتھ دۄہَس أسۍ لَگوے پٲری۔ ییٚمہِ دۄہ أسۍ پٲدٕ گٔے سٲری۔ 40 وَتہٕ بنٛد کَرِ حض صدیقن۔ 41مہِ وَتہِ 40 زَدٕ بنٛد کٔرۍ حض صدیقن۔ 41مہِ آو تہٕ پیوس یِہوٚے غم۔ حوٗر تھَرِ تھٲونَس زہر گوس جٲری۔ تَتھ دۄہَس أسۍ لَگوس پٲری۔ ییٚمہِ دۄہ أسۍ پٲدٕ گٔے سٲری۔ کوٗتاہ مٔدُر کلام چھُ۔ سرفن عرض کوٚر نبی نوٗران۔ 5000 وٲنٛسہِ ووتُم مےٚ پیاران۔ بے شک، بے شک۔ پتہٕ چھُس وَنان، زہر واپس کڑ، اَتھ دیٖدار بٔنی جٲری۔ اچھا۔ تَتھ دۄہَس أسۍ لَگوس پٲری۔ ییٚمہِ دۄہ أسۍ پٲدٕ گٔے سٲری۔ تَتھ دۄہَس أسۍ لَگوس۔ آہ، کیٛاہ کلام چھُ۔ یِم کینٛہہ بنٛد حظ چھِنہٕ اَمِکۍ یاد۔ کینٛہہ چھُنہٕ۔ اورٕ لیکھُت چھُنہ یاد؟ لیکھُت ما چھُ کینٛہہ؟ لیکھُت چھُنہٕ وٕنکیٚس، اچھا، یاد، اچھا، کینٛہہ۔ بیٚیہِ کانٛہہ غزلہ یاد؟ أمۍ سٕنٛدۍ حظ واریاہ کلام چھِ أمۍ نہ، سٕنٛدۍ۔ کانٛہہ روفا ووفا۔ أمِس ووٚنمُت، ژےٚ وٕچھے خم ژام کاریٖف نا، میانہِ دِلبرو دِل گوٚم تعریٖف نا۔ اچھا۔ آ۔ 72 رنٛگ ٲسۍ خرقے مُبارکس، اچھا۔ پٮ۪ٹھ دوشن اوس سٲنِس نبیَس۔ حٔزِ ناموٗن تِم پگاہ ژاریٖف نا، میانہِ دِلبرو دِل گوٚم تعریٖف نا۔ حضرت وٲسِن پرٛژھ نے یارِ غارن۔ کیٛازِ نازنیٖن کیٛاہ اوس سٲنِس نبیَس۔ حضرت وٲسِن کھرٛکھ تُل باریٖک نا، میٛانہِ دِلہٕ بَرو دِل گَن تاریٖک نا۔ حضرت فاطمن ووٚن حضرت علیَس، عرشہِ تھوٚد قد بالا وٕچھ مےٚ بابس۔ برابر۔ چھی مےٚ وٕچھمُت اَکہِ انوارِ ہِنٛد۔ میٛانہِ دِلہٕ بَرو دِل میٛانہِ تاریٖخ۔ چانہِ ڈیڈِ تل رمضان پھوٚپھ چھِ اِنتظارس۔ چھِ حظ پیاران چٲنِس دیٖدارس۔ چشمہٕ رِوان أچھ ووٚتھُم داریٖخ نہٕ۔ میٛانہِ دِلہٕ بَرو دِل میٛانہِ تاریٖخ۔ عرفان کلام چھُ رمضان صٲبن ووٚن، رمضان صٲب پھوٚپھن۔ عرفان کلام، عرفان کلام۔ اہن حظ، یِم چھِ عرفان کلام۔ عرفان کلام۔ اچھا، دِیِو وٕنکیٚس اِجازت تہٕ خۄدایَس حوالہٕ، کیٛاہ ٹایم چھُنہٕ وٕنکیٚنَس کینٛہہ زیادٕ کینٛہہ، تہٕ آسہِ قٕسمَتَس بیٚیہِ کَرو مُلاقات، اِنشاء اللہ، اِنشاء اللہ رحمان۔ اَدٕ حظ، السلام علیکُم۔ السلام علیکُم۔ کَر سا۔